مےٚ خبر گژھِ آسُن اگر کُنہِ بستی منٛز شیطان چھُ شیطٲنی کامہِ کران زارس منٛز لت پتہٕ اور بچن انان زارس منٛز بچن چاناوان شراب. اوترٕ تہِ آسہِ تۄہہِ وٕچھمُت کۭتِہن جاین لایِو اوس, لایِو ٲسۍ سِرینج, لایِو ٲسۍ یِم حظ یِم اِنجکشن, لایِو ٲسۍ نشیلی چیٖز. اللہ تعالیٰ کٔرِن رحمت قومس, ذمہٕ دٲری چھِ چٲنۍ تہِ میٲنۍ. اللہ تعالیٰ دی اسہِ کِتاب, سون رِزلٹ, اتھ رِزلٹس منٛز آسہِ لا یغادر صغیرا ولا کبیرا الا احصاها. نہ ترایہِ لۄکُٹ یہِ رِزلٹ, لۄکُٹ چیٖز, نہ ترایہِ بوٚڑ چیٖز وٕچھنہٕ ورٲے. آمار اُمتی بین سبعین الی ستین, رسول اللہ صلی اللہ علیہ وسلم فرمو میٲنِس اُمتس چھُ عمر شیٹھِ پٮ۪ٹھ ستن تام. پتہٕ کۭژاہ عمر چھِ اسہِ؟ پنژاہ, سِکِسٹی, سیوَنٹی, شیٖتھ, پتہٕ کۭژاہ عمر چھِ؟ آخر چھُ اسہِ پنٕنِس معبوٗدی برحقس نِش گژھُن, پنٕنِس مٲلکس نِش گژھُن, پنٕنِس رۄبس نِش گژھُن. سفرِ دُنیا ییٚلہِ مۄکلووُتھ, ییٚتہِ کیاہ ترووُتھ, تورٕ کیاہ نیوٗتھ, اَدٕ کرنے پچہِ پٮ۪ٹھ سرٛان دَتَے, دورِ دُنیا گژھِ وٲرانَتَے. میانیو ٹاٹھیو, میانیو عزیٖزو, میانیو بُزرگو, پچہِ پٮ۪ٹھ وَنا کٲنٛسہِ سرٛان ییٚمِس دِوان چھِ أسۍ, کٲنٛسہِ مایتن وَنا تۄہہِ بوٗزوٗ کٲنٛسہِ نِش, کٲنٛسہِ دوٚپ مےٚ ترٛٲے تو یَلہٕ, وَنو حظ کٲنٛسہِ, کٲنٛسہِ ڈاکٹر صٲبن بَنوا کانٛہہ اِنجکشن, کٲنٛسہِ ڈاکٹر صٲبن بَنوا کانٛہہ دوا بٲتل اَمہِ موتہٕ خٲطرٕ. ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا, من يهده الله فلا مضل له ومن يضلل فلا هادي له. اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله. اللهم صل وسلم وبارك وانعم على نبينا محمد وعلى اله واصحابه اجمعين. يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون. يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وَبَثَّ مِنْهُمَا رِجَالًا كَثِيرًا وَنِسَاءً ۚ وَاتَّقُوا اللَّهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ ۚ إِنَّ اللَّهَ كَانَ عَلَيْكُمْ رَقِيبًا. يَا أَيُّهَا الَّذِينَ آمَنُوا اتَّقُوا اللَّهَ وَقُولُوا قَوْلًا سَدِيدًا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ ۗ وَمَن يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا. وقال النبي صلى الله عليه وآله وسلم الحياء من الإيمان. وقال النبي صلى الله عليه وآله وسلم إذا لم تستحي فاصنع ما شئت. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم إنا نسألك الهدى والتقى والعفاف والغنى, وإنا نعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أعز الإسلام والمسلمين ودمر أعداءك وأعداء الدين, واغفر لنا واغفر لوالدينا ربي ارحمهما كما ربياني صغيرا, واغفر له لمن حق علينا آمين يا ذا الجلال والإكرام. يذكر تو كم پامز تھوڑا بہت اس حمد و ثنا, شکر, تعریف,
عظمت کبریائی بجر تہ تھزر اول تہ ٲخر اللہ تعالیٰ سٕنٛدِ خٲطرٕ. اللہ تعالیٰ چھُ معبوٗد برحق. اللہ تعالیٰ چھُ اَسہِ سارنٕے ہُنٛد مُشکِل کُشا تہِ حاجت روا. ییٚمِس سُہ دِیہِ تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ، اور ییٚمِس اللہ تعالیٰ نِیہِ تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ. اللہ تعالیٰ چھُ عزتُک مٲلِک، اور اللہ تعالیٰ رٔچھِن ییٚمِس اللہ تعالیٰ ذٔلیٖل کَرِ تٔمِس عزت کَرَن وول چھُنہٕ کانٛہہ. حدیٖثِ مُبارکَس منٛز چھُ اِزا سَلطَ فَس علی اللہ و عزست انت فست عن بِلّہ. مُسنَد احمدَس منٛز چھُ حدیٖثِ مُبارک. حدیٖثِ مُبارک چھِ ساروی کھۄتہٕ بٔڑ کِتاب. ییٚلہِ سوال ٲسی کَرُن، یہِ کٔرزِ اللہ تعالیٰ ہَس. و عزست انت فست عن بِلّہ، ییٚلہِ مَدد ٲسی منٛگُن، یہِ مَدد تہِ مٔنٛگزِ اللہ ذُل جلالِ وَل اِکرامَس. بیٛاکھ حدیٖثِ مُبارک چھُ سُنَن تِرمِزِ کِتابہٕ دعواتَس منٛز، لِیَس الحدُکُم رَبُّهُ حاجتُهُ کُلَّہا، پَنٕنۍ سٲری حاجات ٲسۍزیو پنٛنِس رۄبَس برونٛہہ کَنہِ ترٛاوان، سٲری حاجات ٲسۍزیو اللہ تعالیٰ ہَس برونٛہہ کَنہِ ترٛاوان. حتیٰ شِس اَنالِہی عِزَن قطا، اگر بوٗٹُک فیٖتہٕ تہِ ژھیٚنہِ، یہِ فیٖتہٕ تہِ گژھِ منٛگُن اللہ سُبحانہُ و تعالیٰ ہَس. دروٗد و سلام ٲسِن، دروٗد و رحمت ٲسِن برزاتِ اقدس و اطہر جِنابِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم اَسہِ سارنٕے خٲطرٕ چھِ رہبرِ اعظم، سٲنۍ عظیٖم گایِڈ، اور یِم اللہ تعالیٰ ہَن سوٗزۍ رحمت للعالمین بنٲیِتھ صلی اللہ علیہ وآلہ وسلم. قرآنِ مجیٖدٕچ اَکھ آیت مُبارکہ پٔر مےٚ تۄہہِ برونٛہہ کَنہِ، یِہوٚے آیت بَناو بہٕ ییٚمہِ خِطابٕچ محور، أتھۍ أنٛدۍ پٔتۍ پَکہٕ بہٕ اِنشاء اللہ. یہِ آیت مُبارکہ چھِ سورہ بنی اسرائیلَس منٛز، اَتھ چھِ سورہ اسراء تہِ وَنان. اللہ تعالیٰ چھُ فرماوان وَلا تَقرَبُوا الزِنا، زِناہَس قریٖب تہِ گٔژھۍزیو نہٕ. سُبحان اللہ، زِناہَس قریٖب تہِ گٔژھۍزیو نہٕ، زِنا کَرنٕچ چھَنہٕ کَتھٕے. اللہ تعالیٰ چھُنہٕ فرمان وَلا تَزنوٗ، بدکٲری ما کٔرِو. اللہ تعالیٰ چھُ فرمان وَلا تَقرَبُوا الزِنا، زِناہَس قریٖب تہِ گژھِ نہٕ گژھُن. اِنَّہُ کانَ فاحِشَا، یُس یہِ زِنا چھُ، یُس یہِ بدکٲری چھِ، یہِ چھِ بُرٕ کٲم، یہِ چھِ فاحِشَا. وَسَاءَ سَبِیلا، بیٚیہِ چھِ یہِ بدتریٖن وَتھ، بیٚیہِ چھِ یہِ بدتریٖن وَتھ. اللہ تعالیٰ چھُ یَتھ آیتِ مُبارکَس منٛز وَلا تَقرَبُوا الزِنا دٔپِتھ زِنہٕکۍ سٲری دروازٕ کَران بنٛد، بدکٲری ہِنٛدۍ سٲری اسباب، عوامِل، محرکات، وسٲیِل بنٛد کَران. وَلا تَقرَبُوا الزِنا، بیٚکِس جایہِ چھُ اللہ تعالیٰ فرمان وَلا تَقرَبُوا الفواحِش ما ظَہَرَ مِنْہا وَما بَطَن، فاحِش کامٮ۪ن گٔژھۍزیو نہٕ نزدیٖک تہِ کِہیٖنۍ، چاہے تِم أنٛدروٗن آسَن چاہے تِم بیروٗن آسَن. وَلا تَقرَبُوا الزِنا، زِناہَس قریٖب گٔژھۍزیو نہٕ. ییٚلہِ أسۍ آز معاشرَس چھِ نظر ترٛاوان، پنٛنہِ سوسایٹی چھِ نظر ترٛاوان، وَلعیاذ بِاللہ، المیہ چھُ، اَکثر چھِ أسۍ بدکٲری منٛز اور بدکٲری ہِنٛدٮ۪ن اسبابَن منٛز مُبتلا. ذِمہٕ دٲری چھِ چٲنۍ تہِ میٛٲنۍ. ییٚتٮ۪ن تہِ أسۍ بدکٲری ہِنٛدۍ اسباب وٕچھو، بدکٲری ہِنٛدۍ وسٲیِل وٕچھو، بدکٲری ہِنٛدۍ دروازٕ وٕچھو، تَتٮ۪ن کَرو بنٛد أسۍ. وَلا تَقرَبُوا الزِنا، زِناہَس قریٖب مہ گٔژھِو. بیٚیہِ کٮ۪ن لفظن منٛز اللہ تعالیٰ چھُ فرماوان پاک دامنی کٔرِو حٲصِل، شرمدار بٔنِو، حیا دار بٔنِو، پاک دامن بٔنِو. اَتھ پاک دامنی منٛز چھِ برکت، اَتھ پاک دامنی منٛز چھِ بلیسِنٛگ، اَتھ پاک دامنی منٛز چھِ رحمت، اَتھ پاک دامنی منٛز چھُ ہدایت، اَتھ پاک دامنی منٛز چھِ چشمَن ہِنٛز ٹھنڈک، اَکھ پاک دامن روزنَس منٛز چھِ دِلُک قرار، اَتھ پاک دامن روزنَس منٛز چھِ أچھَن ہِنٛز ٹھنڈک، اَتھ پاک دامن روزنَس منٛز چھُ احترام، أتھۍ منٛز چھِ شفقت،
یتھ منز ماے تہ ملن سار ولا تقربوا الزنا زناہس قریب گژھو نہ زناہس تِکیازِ زنا چھُ اکھ خطرناک گۄناہ اکھ عظیم جُرم فرمان محمد رسول اللہ صلی اللہ علیہ وسلم ساری کھوت بوڑ گۄناہ اعظم الذنوب ان تجعل للہ ندا وهو خلقک صحیح بخاری کتاب المحاربین ساری کھوت بوڑ گۄناہ کہ ژٕ ٹھہراوکھ اللہ تعالیٰ سۭتۍ شریٖک حالانکہ تٔمۍ بنونکھ ژٕ اللہ ساری کھوت بوڑ گۄناہ اللہ تعالیٰ سۭتۍ کانٛہہ شریٖک ٹھہراوُن کانٛہہ مُشکِل کُشا تہِ حاجت روا مانُن ساروی کھۄتہٕ بوٚڑ گۄناہ دوٚیِم گۄناہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ان تقتل ولد خشیت ایت اما اک ساروی کھۄتہٕ بوٚڑ گۄناہ ساروی کھۄتہٕ عظیم گۄناہ شِرکہٕ پتہٕ پَنُن بچہِ کَرُن کِل مٔرڈر قتل غُربت کہِ دادِ ترٛیٚیِم گۄناہ کوٚر بیان ساروی کھۄتہٕ بوٚڑ گۄناہ ساروی کھۄتہٕ بوٚڑ کرٛایم ساروی کھۄتہٕ بوٚڑ گۄناہ نبی رحمتن فرمو صلی اللہ علیہ وسلم پنٛنہِ ہمسایہِ زَنہِ سۭتۍ بدکٲری کَرٕنۍ حالانکہِ ہمسایَس وَرٲے تہِ چھُ یہِ بوٚڑ گۄناہ مگر یہِ چھُ ہمساے یہِ چھُ ہمساے یہِ چھُ پڑوسی یہِ چھُ نیبر أمۍ سُنٛد چھُ زیادَے پَہم گۄناہ حدیٖثِ مُبارکَس منٛز چھُ آمُت سَتھ زٔمیٖن تہِ سَتھ آسمان چھِ لانت کَران زِنا کَرَن وٲلِس بدکٲری کَرَن وٲلِس تَل اَنہُ سب اُس سماوات سب وَل اَردوٗن سب سَتھ آسمان تہِ سَتھ زٔمیٖن چھِ أمِس لانت کَران اور بیٚیہِ کِس صحیح حدیٖثِ مُبارکَس منٛز چھُ اَکھ تُنٛدُر وٕچھ نبی رحمت صلی اللہ علیہ وسلمو تُنٛدُر حظ یِتھ پٲٹھۍ کانٛدرٕ چھِ ژوٚڑ بَناوان تُنٛدرٕ وٕچھ تِمو یِہوٚے تُنٛدرٕ وٕچھُکھ اَتھ وٕچھُکھ ہیٚرِم حِصہٕ تنٛگ بٔنِم حِصہٕ وٕچھُکھ کھُلہٕ اَتھ منٛز وٕچھُکھ اُریا افراد اَتھ منٛز ٲسۍ مَرٕد تہِ زَنہِ اُریا اُریا دَزان اُریا اَتھ عذابَس منٛز رسول اللہ صلی اللہ علیہ وسلم فرمو ہا اولاے زُنات ہا اولاے زُنات یِم چھِ میٛانہِ اُمَتٕکۍ بدکار زِنا کَرَن وٲلۍ مَرٕد تہِ زَنہِ اللہ تعالیٰ رٔچھِنۍ أسۍ وَلا تقربوا الزِنا یہِ نہٕ زِناہَس قریٖب گٔژھِو یہِ کیٛاہ گوٚو زِناہَس قریٖب مہ گٔژھِو زِناہَس قریٖب مطلب گوٚو خلوت نِشیٖنہِ منٛز روٗزِو نہٕ کینٛہہ یہِ نہٕ غٲر زَنہِ سۭتۍ خلوت نِشیٖنی کٔرِو ڈایریکٹ اِنڈایریکٹ اَتھ منٛز چھِ أشِک ماشوکٕچ لانت تہِ یِوان یہِ چھُ بوٚڑ گڑبڑ تہِ بوٚڑ کینسر أشِک ماشوکی ہِنٛز لانت اور اَتھ منٛز چھِ اکثر ڈِپاٹمنٹَن ہٕنٛدۍ نفر مُبتلا اللہ تعالیٰ بَچٲیِن یوٚتانۍ أسۍ پَنُن پان کَرو اَمہِ لانت نِش پاک تہِ صاف أشِک ماشوکی ہِنٛز لانت نِش تیٚلہِ ہٮ۪کون أسۍ بیٛاکھ تہِ پاک تہِ پیور کٔرِتھ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم لا یخلون رجل بامرأة الا كان ثالثهما الشیطان سنن ترمذی کتاب الفتن امام ترمذی چھُ اَتھ اَنان کِتاب الفتنَس منٛز گوٚو یہِ چھُ بوٚڑ فتنہٕ یاد حظ تھٲیزیو فرمو کانٛہہ مرد روزِ نہٕ وۄپَر زنانہِ سۭتۍ وۄپَر زَنہِ سۭتۍ وۄپَر خاتوٗنہِ سۭتۍ اِلا کانَس سالہِ سُمہٕ شیطان ترٛیٚیِم کُس چھُ سۭتۍ شیطان ترٛیٚیِم چھُ شیطان سۭتۍ گوٚو یہِ چھِ شیطٲنی کٲم یہِ چھِ شیطٲنی کٲم خلوت نِشیٖنی وَلا تقربوا الزِنا یہِ نہٕ خلوتَس منٛز روٗزِو یہِ نہٕ وۄپَر زَنہِ سۭتۍ روٗزِو کوٗتاہ تہِ بوٚڑ کانٛہہ ابتال ٲسۍتَن محدِث ٲسۍتَن مُفسِر ٲسۍتَن سُکالَر ٲسۍتَن آفِسَر ٲسۍتَن جَج ٲسۍتَن وکیٖل ٲسۍتَن ڈاکٹر ٲسۍتَن اِنجیٖنَر ٲسۍتَن شریعتَس منٛز چھُنہٕ قطن تہِ اِجازت اَکھ اِنسان کیٛاہ روزِ وۄپَر زَنہِ سۭتۍ اِلا کانا سالی سُمہٕ شیطان ترٛیٚیِم کُس چھُ شیطان یِمَن سۭتۍ اَفسوٗسُک مقام چھُ آز چھُ یِم یِتھ کٔنۍ اَسہِ نِش کیس چھِ یِوان اَکثر فتوا دِنہٕ والٮ۪ن نِش دۄیہِ بَجہِ ترٛیٚیہِ بَجہِ تام چھِ ویٹِنٛگ منٛز آسان اَکثر سٲنۍ عزیٖز سانہِ بٔچی اللہ تعالیٰ کٔرِنۍ یَتھ معاشرَس پاک تہِ صاف پرٛٮ۪تھ کُنہِ گۄناہ نِش پرٛٮ۪تھ کُنہِ کرٛایمہٕ نِش حدیٖث مُبارک چھُ وَل ایا کُمت دخوٗلا علن نِسا صحیح بُخاری کِتاب الباس بُک آف ڈرٛٮ۪س تۄہہِ نَنہِ پانَے بُک آف ڈرٛٮ۪س چھُ کِتابہِ ناو اِسلام چھُ رحمتُک دیٖن وُسعتُک دیٖن یہِ چھُ مُکمل ضٲبطِ حیات وے آف دَ لایف ییٚتہِ کِتابُ صلات چھُ تَتہِ چھُ کِتابُ لباس تہِ ییٚتہِ کِتابُ الوضوٗ چھُ
تَتھ چھُ کِتاب المُزارَہ بُک آف ایٚگرِکَلچَر، ییٚتہِ کِتاب التَیَمُّم چھُ یاد تھٲیزِ، تَتھ چھُ کِتاب الطِب تہِ بُک آف میڈِسَن تہِ، ییٚتہِ کِتاب الحج چھُ تَتہِ چھُ کِتاب الرِقاق تہِ، ہر کانٛہہ چیٖز مِلہِ تۄہہِ اِسلامَس منٛز. اِسلام چھُنہٕ فِتنہٕ، بٔلکہِ چھُ اِسلام فِتنَن قلم کلا کَران. اِسلام چھُنہٕ اِفتِراق، بٔلکہِ چھُ یہِ اِتحاد. اِسلام چھَنہٕ نعوذ باللہ زحمت، اِسلامُک اَکھ اَکھ قانوٗن چھُ رحمت، اَکھ اَکھ لفظ چھُ، اَکھ اَکھ حرف چھُ رحمت. اِسلام چھُنہٕ دود، بٔلکہِ پرٛٮ۪تھ دٲدِ چھُ دوا اِسلام. بہٕ اوسُس عرض کَران وَلا تقربوٗ زِنا، زِناہَس قریٖب گٔژھۍزیو نہٕ، خلوت نِشینی یہِ نہٕ کٔرِو. رسول اللہ صلی اللہ علیہ وسلم فرمٲیِو زَنہِ نِش ٲسِو گژھان، اَکھ صحابی ووٚتھ أمِس عظیٖم ٹیٖچرَس تہِ پریٖچرَس، افرایت الحموا، یا رسول اللہ، درٛوے ہیٚکیٛاہ بِہِتھ بٲکاکنہِ سۭتۍ، درٛوے ہیٚکیٛاہ بِہِتھ بٲکاکنہِ سۭتۍ؟ فرموکھ الحمُل موت، الحمُل موت، درٛوے چھُ بٲکاکنہِ خٲطرٕ موت، ہلاکت، بُربٲدی. وَلا تقربوا الزنا انه كان فاحشه وساء سبيلا، وَلا تقربوا الزنا، دوٚیِم، یہِ نہٕ غٲرَس سۭتۍ اَتھٕ مِلاوَکھ، نہ ہینٛڈ شیک کَرَکھ غٲرَس سۭتۍ. ژٕ کوٗتاہ بوٚڑ پیٖر آسَکھ، درویش آسَکھ، مولوی صاحب آسَکھ، اِمام آسَکھ، آفِسَر آسَکھ، ڈاکٹر صاحب آسَکھ، سُکالَر آسَکھ، مُحدِث تہِ مُفَسِر آسَکھ، چانہِ خٲطرٕ چھُنہٕ اِجازت، ژٕ کیٛاہ مِلاوَکھ غٲر زَنہِ سۭتۍ اَتھٕ؟ ییٚمہِ کایناتٕچ عظیٖم ہستی، دَ گرٛیٹ پٔرسَنَلٹی، ساروی کھۄتہٕ بٔڑۍ وۄستاد، ساروی کھۄتہٕ بٔڑۍ آفِسَر، ساروی کھۄتہٕ بٔڑۍ ایڈمِنِسٹریٹَر، ساروی کھۄتہٕ بٔڑۍ دانا تہِ بیٖنا، ساروی کھۄتہٕ بٔڑۍ ڈاکٹر، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِس کیٚریکٹَرَس مُتعلق چھُ آمُت ما مَسَّت یَدُ رسول اللہ صلی اللہ علیہ وسلم یَدا اِمرَأَتِن قَط، یَدا اِمرَأَتِن قَط، زانٛہہ چھُنہٕ مِلیومُت تُہُنٛد دستہِ مُبارک. رسول اللہ صلی اللہ علیہ وسلمَن ہُنٛد مُبارک اَتھٕ چھُنہٕ زٕہٕنۍ مِلیومُت وۄپَر زَنہِ سۭتۍ، حالانٛکہِ تِم ٲسۍ سِپرِچُوَل فادَر، تِم ٲسۍ ییٚمہِ کایناتٕکۍ رُحٲنی مٲلۍ، مگر اَتھٕ گٔیے اَتھَے، اَتھَس غٲر زَنہِ ہِنٛدِس اَتھَس کُن چھُنہٕ تِمو وٕچھمُت. مگر ہے المیا، ہے افسوٗس، ہے المیا تہِ افسوٗس، آز چھِ أسۍ دَہَن دَہَن مِنٹَن آسان اَتھٕ واس کَران، اَتھ چھُنہٕ شریعت دِوان اِجازت، اَتھ چھُنہٕ اِسلام دِوان اِجازت. کیٛازِ؟ یہِ چھَنہٕ سختی، یہِ چھُ دَراصل قانوٗن، یہِ چھُ لا. اِسلام چھُنہٕ صرف فَسادَس کَران پَسنٛد، بٔلکہِ فَساد کٮ۪ن دَروازَن تہِ چھُ اِسلام بنٛد کَران. وَاللہُ لا یُحِبُّ الفَساد، اللہ تعالیٰ چھُنہٕ پَسنٛد کَران فَسادَس. اَتھواس کَرُن چھُ فَساد، یہِ چھُ عِزَتَس حملہٕ کَرُن، یہِ چھُ عِفَتَس حملہٕ کَرُن، یہِ چھُ حیاہَس حملہٕ کَرُن. یِتھ کٔنۍ سُہ پنٛنہِ بیٚنہِ خٲطرٕ، پنٛنہِ کورِ خٲطرٕ، کُس با ضمیٖر اِنسان ییٚژھِ پنٛنہِ خانٛدارنہِ گژھِ مےٚ اَتھواس کَرُن کانٛہہ، کُس حظ ییٚژھِ یہِ؟ یِتھَے کٔنۍ أسۍ تہِ گژھو نہٕ کٲنٛسہِ خٲطرٕ اَتھواس کَرٕنۍ. لا اِنی لا اُسافیوٗ نِسا، فرموکھ بہٕ چھُس نہٕ کَران اَتھواس. وَلا تقربوٗ زِنا، اَتھواس کَرُن غٲر زَنہِ سۭتۍ، یہِ چھُ زِناہَس قریٖب گژھُن. ہاں، ماجہِ کَر اَتھواس، پنٛنہِ بیٚنہِ کَر اَتھواس، پنٛنہِ کورِ کَر اَتھواس، سُبحان اللہ، سُبحان اللہ، ماجہِ کَر اَتھواس، پَتہٕ کَرُس مۄنہِ اَتھَن، یہِ چھِ رحمت، یہِ چھِ بٕلیسِنٛگ. واللہ العظیم، اللہ تعالیٰ سُنٛد قسم، ماجہِ اَتھواس تہِ مۄنہِ کَرنہِ اَتھَن، یہِ چھِ عبادت. نٮ۪مازٕے یٲژ چھَنہٕ عبادت، ہاں نٮ۪ماز چھِ بٔڑ عبادت، نٮ۪ماز چھِ عبادتُک سردار، بین العبدِ والکفرِ بین ترق و صلات، بندَس تہِ کُفرَس درمیان چھِ نٮ۪ماز فرق، مگر نٮ۪مازٕے یٲژ چھَنہٕ عبادت، ماجہِ اَتھَن مۄنہِ کَرنہِ تہِ چھِ عبادت، مٲلِس اَتھَس مۄنہِ کَرنہِ تہِ چھِ عبادت، مٲلِس ڈٮ۪کَس کَرنہِ مۄنہِ یہِ چھِ عبادت، ہمسایَس سۭتۍ رُت کَرُن یہِ چھِ عبادت، رِشتہٕ دارَن سۭتۍ رُت کَرُن یہِ چھِ عبادت، حل حل کھیوٚن یہِ چھِ عبادت، ہیٚس تھاو حظ مےٚ کُن، امانت دٲری یہِ چھِ عبادت، دیانت دٲری یہِ چھِ عبادت، شرمہٕ حیا یہِ چھِ عبادت، حرام ترٛاوُن، شراب ترٛاوُن، زار ترٛاوُن،
سمگلر یہ تراؤن سیکنڈ نمبر مال ات ون فسٹ نمبر یہ تراؤن سودچ لانت تراؤن رشوت لانت تراؤن یہ ساری چھے عبادت عبادت معنی گو العبادہ اسم جامع لکل ما یحب اللہ ارضا من الاقوال الظاہرہ والباطنہ عبادت معنی گو ہر کان سکٹ بے ہر کان ایکشن یس اللہ تعالیٰ پسند آئیس اور رسول اللہ صلی اللہ علیہ وسلم مطابق آئیس ولا تقربوا الزنا زنا ہس قریب گئی زونا زنا ہس بیاک وقت بدکاری ہس بیاک وقت غلط میوزک بوزن غلط ریکارڈ بوزن توتام چھن سن گاڑی نیران یوتان غلط میوزک آئیس توتام چھن سن دکان کھلان یوتان غلط میوزک آئیس توتام چھن سن ہوٹل کھلان بہ دپن ساری ہوٹل ول یوتان غلط میوزک آئیس ونان کیا بوزان کیا اللہ تعالی چھ حافظ یہ ونان وول کن سات شرک تہ ونان کن سات کفر تہ ونان کن سات لیکھ لیکھ تہ کران اسہ پی آسان اور کیا عزیز سن ونان دپان کتہ حض چھ یہ حرام کتہ حض چھ یہ حرام ولا اللہ تعالی فرمان و من الناس من یشتری لہو الحدیث لیضل عن سبیل اللہ بغیر علم ویتخذها ہزوا اولئک لہم عذاب مہین وَإِذَا تُلِيَتْ عَلَيْهِ وَإِذَا تُتْلَى عَلَيْهِ آيَاتُنَا وَلَّى مُسْتَكْبِرًا كَأَن لَّمْ يَسْمَعْهَا كَأَنَّ فِي أُذُنَيْهِ وَقْرًا فَبَشِّرْهُ بِعَذَابٍ أَلِيمٍ ام خود کیا چھ حرمت دلیل سورۃ اللقمان آیت نمبر 67 وجوتی 67 اللہ تعالی فرمان لوکن من چھ کہ لوک یہ میوزک چھ مل ہوان لہو الحدیث یم گاون غلط گاون چھ مل ہوان یم میوزیکل انسٹرومنٹ چھ مل ہوان اولائک لہم عذاب المہین تہن خاطر رسوا کرن وول عذاب یہ قرآن مجید نبی رحمتن فرمو صلی اللہ علیہ وسلم فرمو کہ مینس امتس مز یہ قوم تم کرن ضرور حل حل تم کرن ضرور حل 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 کت کرن اس گوڑ حرام اس تم کرن حل حل شرابس زارس شرابس والمعازف بے ساز و سنتورس بے کرن تم حرام حلال ریشمس ریشم سلک مردن خطر حرام زنین خطر پرمٹڈ مگر تم لاگن مرد تہ میانو عزیزو میانو بزرگو ولا تقربوا الزنا زناس قریب مہ گژھو زناس قریب مطلب گو یہ تہ عمدن نکاح کرن بلا عذر نکاح کرن عمدن اور ایج گژھن آز کتہ سانین گرن مز بہ کیا دب ون بچہ موہنی ونو ثتجی ایبو گمت پنژہ تہ ایبو گمت بس اڑین خاطر کران اولادک دعا ہیس تاوز مے کن بس اڑین خاطر کران اولادک دعا پنتر وری ثتجی وری تم دپان مولوی صاحب بے دمی معاف ثت چھ اولاد ہند دعا ثر زنانہ خاطر دعا خاندارنہ خاطر دعا ثتجی وہر گمت اور ایج جہیز کی داد ڈیکریشن کی داد مازراتن ہند داد مہرنش ماران کھرن تل کٹ دپان امس ثلہ پھرٹ ثے کورت اصلی پھرٹ امس یا معاشر الشباب رسول رحمت فرمو صلی اللہ علیہ وسلم جوانن خاطر شفیق تہ رفیق سارنی خاطر رحمت سارنی خاطر اس تم بلیسنگ تہ رحمت بالخصوص جوانن خاطر بالخصوص کورین خاطر بالخصوص ماجن خاطر بالخصوص بزرگن خاطر فرمانش اے نوجوان ملت یہ کو فرمان محمد رسول اللہ صلی اللہ علیہ وسلم من استطاع منکم الباء فلیتزوج یمس تہ مز نکاح کرنک طاقت آس فلیتزوج سہ گھس فوراً نکاح کر فإنه أغض البصر وأحسن الفرج نکاح سہ چشمن رائج گسان بیس عزت رائج گسان فإن لم يستطع فعليه بالصوم فإنه له وجاء اگر نہ نکاح کرنک طاقت آس امیک سلوشن تہ کران بیان حضرت رسول رحمت صلی اللہ علیہ وسلم تیل روزو روزدر نکاح یہ بدکاری بے حیائی سکنڈلن ہن بہترین امیک بہترین مقابل امیک بہترین بدل ولا تقربوا الزنا نبی رحمتن فرمو صلی اللہ علیہ وسلم فرموک اذا تزوج العبد سنن بھائی ہے کس مت حدیث مبارک بہت ریفرنس دس سر سر تاکہ تھی کرو مطالعہ تاکہ تھی کرو سٹیڈی تا
تاکہ تُہ کٔرِو اسلام دیٖن رحمت لرن. اسلام چھُ نہٕ ژٕ تہِ بہٕ, اسلام چھُ قرآنِ مجیٖد بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم سیٖرت. بیٚیہِ گوٚو وے آف انڈرسٹینڈِنٛگ, تِم گٔے صحابہ کرام, نبی کریٖم صلی اللہ علیہ وسلم ساتھی. اگر اسلام آسہِ لایِو تہِ پرٛٮ۪کٹِکل وٕچھُن, اسلامٕچ صوٗرت آسہِ وٕچھِنۍ, سُہ گژھِ وٕچھُن ابوٗ بکر صدیٖقس کُن رضی اللہ عنہ, فاروق اعظمس کُن رضی اللہ عنہ, عثمان غنیس کُن رضی اللہ عنہ, حضرت علی مرتضیٰ رضی اللہ عنہ, حسنین کریمینن کُن رضی اللہ عنہما, فاطمہ زہرا رضی اللہ عنہاس کُن, حضرت عائشہ صدیقہ رضی اللہ عنہاس کُن, یِمن کُن گژھِ وٕچھُن. اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلم فرماوان, ییٚلہِ بندٕ چھُ نِکاح کران, بندس منٛز یی لڑکہٕ تہِ لڑکی تہِ, ییٚلہِ بندٕ چھُ نِکاح کران, بندس منٛز یی ڈاکٹر تہِ, سکالر تہِ, آفِسر تہِ, ایڈمِنسٹریٹر تہِ, ییٚلہِ بندٕ چھُ نِکاح کران, فقط دِس تک مَلا نِسبت دیٖن, یہِ چھُ نٮ۪صبہٕ دیٖنس کران مُکمل, ہاف دیٖن گوٚو مُکمل. اَدٕ کیٛاہ حظ روٗد, فلے تقلّہ فی نِسبِل باقٕے, یُس نٮ۪صب روٗد تَتھ نٮ۪صبس مُتعلق کھوٗژِو اللہ تعالیٰ ہَس برونٛہہ برونٛہہ پٔچِوُس. اللہ تعالیٰ کَرِ پنٛنِس رحمتس منٛز جاے, رۄبا اَسہِ کَرِ پنٛنہِ رحمت سۭتۍ مالامال, برونٛہہ برونٛہہ پٔکِو یِمن پنٛنٮ۪ن بایَن ترٛٲیِو جاے حظ. وَلا تقربوا الزنا, زِناہَس قریٖب مہ گٔژھِو. بیٛاکھ علاج چھُ اَتھ چیٖزَس, ہیٚرِ تہِ چھُ جاے حظ, بہتریٖن جاے, بہتریٖن وُسعت, تور تہِ کھَسَن مُسلمان حظ, ییٚتہِ گوٚو بنٛد حظ, ییٚتہِ گٔے جاے بٔرِتھ, تور تہِ گژھن مُسلمان. وَلا تقربوا الزنا, زِناہَس قریٖب مہ گٔژھِو. زِناہَس قریٖب گژھُن گوٚو ہیٚستھ تھاوُس مےٚ کُن, محرمَس وَرٲے سفرَس گژھُن. اَکھ خاتوٗن, اَکھ لٔڑکی, اَکھ زٔنۍ, یہِ گژھِ محرمَس وَرٲے سفرَس. یہِ چھِ اِسلامَن دِژمٕژ پرٛوٹٮ۪کشَن أمِس زَنہِ, یہِ نہٕ محرمَس وَرٲے ژٕ سفر کَرَکھ. وَلا تُسافِرُ المرء إلا ما ذی محرم, سانٮ۪ن میانٮ۪ن کِتابَن منٛز چھا کِتاب اَکھ زِنا اسباب زِنا اور معاشرَس پَر اَمِکۍ مُضِر اثرات, مےٚ چھُ تَتھ منٛز تقریٖباً 14 حدیٖث مُبارک أنۍمٕتۍ, 14 حدیٖث مُبارک. اَکھ زٔنۍ ہیٚکہِ نہٕ محرمَس وَرٲے, بٲیِس وَرٲے, مٲلِس وَرٲے, خانٛدارَس وَرٲے, پِترَس وَرٲے, ہیرٕ بابَس وَرٲے, مامَس وَرٲے سفر کٔرِتھ. لا تُسافِرُ المرء, تِکیٛازِ یہِ چھُ بدکٲری ہِنٛز وَتھ, یہِ چھُ بدکٲری ہُنٛد سبب, یہِ چھُ بدکٲری ہُنٛد محرک. اِسلامَن دِژ أمِس کورِ پرٛوٹٮ۪کشَن, حِفاظت, أمۍ سٕنٛدِس عصمَتَس کٔرِن رٲچھ, أمۍ سٕنٛدِس عزتَس کٔرِن رٲچھ. ییٚلہِ گَرِ نیبر نیرَکھ سفرَس, یہِ چھِنہٕ ژےٚ سختی, یہِ چھِنہٕ سختی, یہِ چھِ دَراصل چانہِ خٲطرٕ پرٛوٹٮ۪کشَن. بیٛاکھ, وَلا تقربوا الزنا, زِناہَس قریٖب گژھُن گوٚو, زٔنۍ کیٛاہ نیرِ عطر مٔتھِتھ بازر, پٔرفیوٗم مٔتھِتھ بازر, مُشکہٕ دار کاسمیٹِک مٔتھِتھ کیٛاہ نیرِ بازر, خانٛدارَس تہِ مَتھ, بٲیِس تہِ مَتھ, خاص تر خانٛدارَس تہِ. مگر ہے المیا, ہے افسوٗس, لیک آف ایجوکیشَن, لیک آف تربیت, لیک آف اِسلام, عطر ٲس مَتھٕنۍ خانٛدارَس تھی مگر مَتھان چھے غٲرَن تھی. ییٚلہِ خانٛدارَس تھی آسان, یہِ آسان جِن ہِش, بہٕ دَپ نہٕ سارے زَنہِ یِتھَے کٔنۍ ییٚلہِ خانٛدار آسان, خانٛدار تہِ آسان جِن ہیوٗ, ہے بوٗت ہیوٗ آسان. ییٚلہِ نٮ۪بر نیران ریسٹورنٛٹَن پٮ۪ٹھ, ہوٹلَن پٮ۪ٹھ, ڈَبَن پٮ۪ٹھ, یہِ آسان بَڑٕ ایٚکٹِو. رسول اللہ صلی اللہ علیہ وسلم فرمو, ایما امرأۃٍ, یُس تہِ کانٛہہ لٔڑکی, یُس تہِ کانٛہہ زٔنۍ, ایما امرأۃٍ, یُس تہِ کانٛہہ لٔڑکی, استعطرت, عطر مَتھِ, پٔرفیوٗم مَتھِ, فمرت علی القوم, پَتہٕ نیرِ بازر, پَتہٕ نیرِ بازر, پَتہٕ نیرِ قومَس نِش, پَتہٕ نیرِ لُکَن کُن, پَتہٕ نیرِ جَمہِ غفیٖرَس کُن. لِیَجِدُوا مِن رِیحِہا, تاکہِ أمِس یی, لُکَن یی أمۍ سُنٛد مُشک, لُکھ کَرَن فیٖل أمۍ سُنٛد پٔرفیوٗم. أمِس لٔڑکی مُتعلق کیٛاہ کوٚر بیان حضرت رسول رحمتن صلی اللہ علیہ وسلم, ہا ہا, وما ارسلناک الا رحمۃ للعالمین, رحمت للعالمین فرمان, وہی زانیہ, وہی کدا و کدا, وہی زانیہ, فرموگی یہِ چھِ بدکار لڑکی, یہِ چھِ بے حیا لڑکی. یہِ کُو فرمان رحمت وول پیغمبر صلی اللہ علیہ وسلم, کان اشد الحیا من العذرا. مسلمانو وٕچھو کیریکٹر کیاہ اوس سٲنِس رسول صلی اللہ علیہ وسلمس, حیا اوس تِمن, شرم ٲس تِمن انہرشہِ کورِ کھۄتہٕ, انہرشہِ کورِ کھۄتہٕ اوس تِمن حیا. مگر تَمہِ دَہنہِ مُبارکہٕ منٛز چھُ نیران الفاظ, وحی کدا و کدا,
ضروٗرت چھِ چٲنۍ تہٕ میٛٲنۍ، میٛٲنۍ کٲم چھِ اصلاح کَرٕنۍ، تربیت کَرٕنۍ، تعلیٖم کَرٕنۍ، بٮ۪مارَن دوا دیُن، چٲنۍ کٲم چھِ یِم رَٹٕنۍ تہِ، چٲنۍ کٲم چھِ یِمَن پُنِشمٮ۪نٛٹ تہِ دِنۍ، کیٛازِ یہِ ڈِپاٹمٮ۪نٛٹ چھُ زانَن وول ڈِپاٹمٮ۪نٛٹ، اَتھ پٮ۪ٹھ چھِ نظر، اَتھ پٮ۪ٹھ چھِ نظر، یِمَن چھِ ذِمہٕ دٲری، کُلُکُم را و کُلُکُم مسعوٗل رَیتی، فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، آپ میں سے ہر ایک ذِمہٕ دار ہے، ہر ایک رٮ۪سپانسِبٕل ہے، وَکُلُکُم را اِن وَکُلُکُم مسعوٗل رَیتی ہی، اور پرٛٮ۪تھ ذِمہٕ دارَس گژھِ سوال پنٛنِس رَیتَس مُتعلق، تَنخواہ چھُ مُبارک، فیٖس چھُ مُبارک، وظیٖف چھُ مُبارک، بہٕ چھُس پرٛوفیسَر کالجَس منٛز، بہٕ چھُس نِوان تَنخواہ، مُبارک، مگر سٲنۍ محور گوٚژھ نہٕ تَنخٕے یوت آسُن، سٲنۍ نظر گٔژھ نہٕ تَنخٕے یوت آسٕنۍ، تَنخواہ چھُ حق اَسہِ، اِٹ اِز اَوَر راوٕے، محور گژھِ آسُن، اگر کُنہِ بٔستی منٛز شیطان چھُ، شیطٲنی کامہِ کَران، زارَس منٛز لَت پَتہٕ اور بَچَن اَنان زارَس منٛز، بَچَن چاناوان شراب، اوترٕ تہِ آسہِ تۄہہِ وٕچھمُت کۭتِہَن جایَن لایِو اوس، لایِو ٲسۍ سِرینٛج، لایِو ٲسۍ یِم حظ یِم اِنجَکشَن، لایِو ٲسۍ نَشیلی چیٖز، اللہ تعالیٰ کٔرِن رحم یَتھ قومَس، ذِمہٕ دٲری چھِ چٲنۍ تہِ میٛٲنۍ، اللہ تعالیٰ دی اَسہِ کِتاب، سون رِزَلٹ، اَتھ رِزَلٹَس منٛز آسہِ لا یُغادِرُ صَغیٖرَہ وَلا کَبیٖرَہ اِلا احصاہا، نہ ترٛایہِ لۄکُٹ یہِ رِزَلٹ، لۄکُٹ چیٖز، نہ ترٛایہِ بوٚڑ چیٖز وٕچھنہٕ وَرٲے، آمار اُمتی بین سب اِن الا ستیٖن، رسول اللہ صلی اللہ علیہ وسلم فرمو، میٛٲنِس اُمتَس چھُ عُمر شیٹھِ پٮ۪ٹھ سَتَن تام، پَتہٕ کۭژاہ عُمر چھِ اَسہِ، پنٛژاہ، سِکِسٹی، سٮ۪وَنٹی، شیٖتھ، پَتہٕ کۭژاہ عُمر چھِ، آخر چھُ اَسہِ پنٛنِس معبوٗدی برحقَس نِش گژھُن، پنٛنِس مٲلکَس نِش گژھُن، پنٛنِس رۄبَس نِش گژھُن، سفرِ دُنیا ییٚلہِ مۄکلووُتھ، ییٚتہِ کیٛاہ ترٛووُتھ، تورٕ کیٛاہ نیوٗتھ، اَدٕ کَرنَے پَچہِ پٮ۪ٹھ سرٛانٛدَتَے، دورِ دُنیا گژھِ وٲرانَتَے، میٛانیو ٹاٹھیو، میٛانیو عزیٖزو، میٛانیو بُزرگو، پَچہِ پٮ۪ٹھ وُنا کٲنٛسہِ سرٛان ییٚمِس دِوان چھِ أسۍ، کٲنٛسہِ مَیتَن وُنا تۄہہِ بوٗزوُ کٲنٛسہِ نِش کٲنٛسہِ دوٚپ مےٚ ترٛٲیتو یَلہٕ، وَن حظ کٲنٛسہِ، کٲنٛسہِ ڈاکٹر صٲبَن بَنوا کانٛہہ اِنجَکشَن، کٲنٛسہِ ڈاکٹر صٲبَن بَنوا کانٛہہ دَوا بٲتل اَمہِ موتہٕ خٲطرٕ، کٲنٛسہِ مولوی صٲبَس چھا یہِ پھۄکھ پاوَرفُل پھۄکھ، یہِ دِیا أمِس مَرَن وٲلِس یِیا واپَس چھا، وَلَے یوٗ اَخِر اللہُ نفسَن اِدا جا اجلوہا، اِدا جا اجلوہا، بہٕ نِمہٕ کیٚنٛہہ مِلَٹ حظ، وَلا تَقرَبُ زِنا، زِناہَس قریٖب مہ گٔژھِو، زِناہَس قریٖب مطلب گوٚو یہِ تہِ بے پَردٕ گژھُن، بے پَردٕ روزُن، اَتھ منٛز یی مَرٕد تہِ حظ، مَردَن گژھ نہٕ تھَے یِنۍ اَتھِ کیٚنٛہہ شریعتَس منٛز، رسول اللہ صلی اللہ علیہ وسلم فرمو الفخز عورہ، فرموکھ تھَے چھِ مَردٕ سٕنٛز عورت، سَترِ عورت، یِتھ کٔنۍ سَتٕر چھُپاوُن چھُ وٲجِب، تِتھَے کٔنۍ چھِ تھَے چھُپاوُن تہِ وٲجِب، تہٕ بہٕ کَرٕ گُزٲرِش، یہِ گژھِ آسُن کۄٹھٮ۪ن تام، تونہِ پٮ۪ٹھ کۄٹھٮ۪ن تام، زٔنۍ چھَنہٕ کَتھٕے، لٔڑکی چھَنہٕ کَتھٕے، لٔڑکی کیٛاہ نیرِ ٹایٹ پَلو لٲگِتھ، لٔڑکی کیٛاہ نیرِ سِکٲٹ لٲگِتھ، لٔڑکی کیٛاہ لٲگِتھ لٲگِتھ اَمبریٖلا لٲگِتھ، اللہ تعالیٰ فرمان یا ایُہا النبی کُلہِ اَزواجِک، کُلہِ اَزواجِک و بناتِک و نِساء المؤمنین یُدنیٖن علیہن من جلابِبِہن ذالک ادنا یعرفن ولا یُزینا و کان اللہ غفورا رحیما، اے نبی رحمت صلی اللہ علیہ وسلم، فرمٲیِو پنٛنٮ۪ن ازواجہِ مُطہراتَن، پنٛنٮ۪ن کورٮ۪ن، گوٚو اَکہِ کھۄتہٕ زیادٕ کورِ، بیٚیہِ فرمٲیِو اُمت چٮ۪ن خواتیٖنَن یِم آسَن جلباب ترٛاوان، پردٕ کَران، یِم آسَن پردٕ کَران، زٕ جماعت کَرِ بیان محمد رسول اللہ صلی اللہ علیہ وسلم جہنمی، فرموکھ لم اراہما، مےٚ وٕچھ نہٕ تِم، اَکھ فرموکھ یِمہٕ پَلو لٲگِتھ آسَن نِسا اُن قاسیات آریات مایلات مُمیٖلات، پَلو لٲگِتھ آسَن اوریا، ٹایٹ آسَن پَلو لاگان، فرموکھ مٲیِل آسَن کَران، مٲیِل آسَن گژھان، وَلا تَقرَبُ زِنا، زِناہَس قریٖب گٔژھِو نہٕ، زِناہَس قریٖب گژھُن گوٚو مٔکرِ تہِ گنٛدٕ تہِ بے شرم فِلمہٕ وٕچھنہِ، فِلم بیٖنی، واریاہَن پَنٕنۍ عزیٖزَن چھِ أسۍ وَنان تُہۍ کیٛازِ وٕچھان فِلمہٕ، اَمہِ خٲطرٕ وٕچھتو اِنفارمیشَن، کوٚمنِکیشَن، اَمہِ خٲطرٕ وٕچھتو ڈِسکَوری، اَمہِ خٲطرٕ وٕچھتو قُرآنِ مجیٖد وٕچھتو، سُنتِ مُبارکہ پٔرۍتو، سیٖرتِ رسوٗل پٔرۍتو صلی اللہ علیہ وسلم،
کنی فیلڈس خاطر شعبس خاطر مکمل 100% آئیڈیل رول ماڈل محمد رسول اللہ صلی اللہ علیہ وسلم لقد کان لکم فی رسول اللہ اسوہ حسنہ یت تہ فیلڈ آس تہ شعبہ آس وارن عزیزن دپان تہ کیاز وچھان فلم دپان مولوی صاحب اس کران ٹائم پاس استغفر اللہ استغفر اللہ بیکن لفظن مز اس کران زندگی ضائع زندگی آمد بندگی زندگی بے بندگی شرمندگی زندگی شا ٹائم پاس کرنے خاطر اضاعت الوقت اشد من الموت علامہ ابن القیم کران بیان رحمت اللہ علیہ فرمان وقت ضائع کرن چھ موتس کھت خطرناک تمس بہتر موت یون تاز موت نی ٹھے زندگی نش زندگی کرک گڑ بائی خیر آباد مگر وإن اضاعت الوقت تقطعک عن الدنیا والآخرة مگر وقت ضائع کرن یہ نی چون دنیا تہ آخرت تہ وقت ضائع کرن یہ زندگی ضائع کرن اکس اکس لمحس کر قدر اللہ تعالیٰ پرسی سے محشر کس مدانس مز عمر متعلق جوانی متعلق علمس متعلق مالس متعلق یہ مال کت اونت کت پہ خرچوت ولا تقرب الزنا زناس قریب گزن فحش لٹریچر پرن لٹریچر پرن مبارک مگر انفارمیٹو پر ژ علمی ریسرچ پر علمی یہ میگزین پر ژ سن آرٹکل بذات خود بہم حوالہ تہ انٹرنیشنل آرٹکل تم پڑھے آپ غور سے پڑھے تدبر سے پڑھے خاص کر یہ نوجوان یہ سان چشمن ٹھنڈک یہ سون معیار یہ امت آبی حیات یلی بگڑ واللہ یہ امت بگڑ یلی ٹھیک تو اوکے یہ امت چھو اوکے مے نش اکثر سائیکالوجیکل پیشنٹ تہ ڈاکٹر انجینئر تہ وکیل تہ باقی شعبن ہند پن عزیز یوان واللہ مے وچ 10 ور بچ گمت ڈسٹرب 8 ور بچ گمت سائیکالوجیکل ڈسٹرب وجہ فلم بینی وجہ ڈرگس وجہ کارٹون وچن اس پن بچن چھنا کارٹون دیوان حس دپان یہ کارٹون لگہ ات کن یہ امس مینٹلی تباہ تہ برباد کران مینٹلی تباہ تہ برباد کران یہ پنس ممی تہ پاپس پتہ ٹھل آسان لگاوان یہ بچہ امس دپان ممی تہ پاپ ژے کیو گئی ژے کیو ٹھل دیوان دپان چھس مے وچھنا حلق حلقے چھا ونان امس حلق وچھنا مے ٹھل دیوان سپائڈر مین وچھنا مے وٹ دیوان یلہ نہ تمس گو کیہ تہ مے کیا گژھ شاید چھ جدہس مز سعودی عربیس مز جدہس مز چھ اکھ بچہ ایڈمٹ حس تمس پھوٹ کمر پھوٹ تم پھوٹ تمس تمس کارٹون وٹ لگاوان جمپنگ کران تم لگے پان تہ جمپنگ پوہر پیٹھ کمر پھوٹ تمس مے وچھ کتیا ڈسٹرب اچھا بیاکھ چیزا میانو عزیزو میانو بزرگو میانو بایو بیاکھ اہم چیز اہم نقطہ کیاز وقت چھ کم سہ گو یمس آز پرس یمس سا سوال کرکھ یمس سا کوشچن کرکھ ہاو آر یو عربیس مز گو کیف الحال اکثر وچھو تہ ونان لائف از ڈفکلٹ اکثر یورپ استن مغرب استن مشرق استن ہت سکون نہیں کہین سکون دہن اربن دہن کرورن بنگلہ اکس کرورس بنگلہ بنگلس چھ خطا اگر حل حلک آس رب کرن مزید عطا حل حلک مگر خطا ام سن ایڈیالوجی ام سن ترجیحاتس ام سن ذہنس ترجیح بدلے اخلاق بدلو کردار بدلو اکس بیکس پلزل مکلو آج چھ نار لگان بیاکھ تماش وچھان بہ دپ نہ ساری آج چھ خاندارنہ اگر گژھنا پلون کریزس اور یور امس ما دمو طلاق اس ات پیٹھ ات محمولی چیزس پیٹھ یت کیاز کریز ڈلمت دراصل چھ سانہ ذہن کریز ڈلمت بیلنس گے ختم اعتدال گو ختم اکس بیکس لگے زاگنی اللہ تعالیٰ بچین اس گسو اکس بیکس سن شہجار بنن ولا تقربوا الزنا زناس گژھو نہ قریب نبی رحمتن فرمو علیہ الصلاۃ والسلام لا تتبعوا نظرۃ نظرۃ آخری کتھ حضرت علی مرتضیٰ رضی اللہ عنہ فرمو لا تتبعوا نظرۃ نظرۃ ان نظر پیٹھ تراوکھ بیاکھ نظر ان غیر زن کن تراوکھ ز نظر اگر اچانک پی معاف چھ
بیاکھ نظر تُلزِ نہٕ کینٛہہ. آز چھِ أسۍ سرٛمٹی کَلہٕ کَڑان گاڑِ کِنۍ، یہِ کُس ٲس، یہِ کَتہِ چی ٲس، استغفر اللہ، سرٛمٹی کَتہِ. عین الحیا، عین العفا، عین العصما، حیا کوٚت گوٚو، شرم کوٚت گٔے، اخلاق کوٚت گوٚو، کِردار کوٚت گوٚو، ابو بکر صدیق سٕنٛز صداقت کوٚت گٔے، عمر فاروق سٕنٛز عدالت کوٚت گٔے، عثمان غنی سُنٛد حیا کوٚت گوٚو، علی مرتضیٰ سٕنٛز شجاعت تہٕ بہادُری کوٚت گٔے رضی اللہ عنہم اجمعین. اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے صحابَن ہُنٛد محبت عطا. فرمٲیِس اَکھ نظر ترٛٲیزِ نہٕ بیٚکِس نظرِ پٮ۪ٹھ، اَکھ چھے معاف و لیس لک الاولا، دوٚیِم چھے نہٕ معاف. العینان تزنیان و زناہما نظر، نبی صلی اللہ علیہ وسلم فرمو زٕ أچھ چھِ کَران زِنا، تِہُنٛد زِنا گوٚو کٲنٛسہِ غٲرَس کُن تھلہِ تھلہِ وٕچھُن. اَتھٕ چھِ کَران زِنا، تِہُنٛد گوٚو کٲنٛسہِ اَتھٕ مِلاوُن. قدم چھِ کَران زِنا، تِہُنٛد گوٚو قدم پَکناوُن. اللہ تعالیٰ ہَس منٛگو دُعا، یا اللہ یَتھ اُمَتَس کَر رٲچھ، یَتھ اُمَتَس کَر رٲچھ، حیا دار بَناو، شرم دار بَناو، ساروی کھۄتہٕ بٔڑۍ پَنٕنۍ حیا دار بَناو. اللہ حق ایُستحمیٖن، نبی صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ چھُ ساروی کھۄتہٕ حق تھاوان، تٔمِس کٔرِو حیا. رۄبا پَنٕنۍ حیا دار بَناو، پَنٕنۍ شرم دار بَناو، کرٛایمو نِش بَچاو، کرٛایمو نِش بَچاو. اَسہِ دِ سارنٕے، ہر أکِس دِ امانت دار بَننُک توفیٖق، دیانت دار بَننُک توفیٖق. اَسہِ سارنٕے کَر اَصلُک ہِدایت. رۄب العالمیٖن یَتھ جماعتَس منٛز ییٚمِس رُت حاجت تٔمِس کَروا، آز کَرُس روا، آز کَرُس روا. یَتھ عظیٖم و شان مسجِد شریٖف بَناونَس منٛز، چوگل، ہنٛدوارہ، پُلیٖس لاین، یُس جامع مُصطفیٰ چھُ صلی اللہ علیہ وسلم، اَتھ بَناونَس منٛز ییٚمۍ تہِ مَدَد چھُ کوٚرمُت تٔمِس کٔرزِ مَدَد، تٔمِس کٔرزِ مَدَد. تٔمۍ سٕنٛدِ مٲلِس ماجہِ کٔر مَغفِرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کٔر مَغفِرت. مےٚ چھُ پَنُن والدِ محترم تہِ سۭتۍ، پَنٕنۍ سٹوٗڈَنٛٹ کینٛہہ تہِ سۭتۍ. رۄب العالمیٖنا یِم کَرُکھ آباد، یِم تھاوُکھ سَلامَت، رۄب العالمیٖنا یِم تھاوُکھ سَلامَت. یَتھ پروگرامَس منٛز یِمو تہِ مَدَد کوٚر تِمَن کَر مَدَد. یا اللہ سانٮ۪ن اَرمانَن بَن مہربان، سانٮ۪ن اَرمانَن بَن مہربان. مُسلمان بَناووکھ پانہٕ ؤنۍ نَم تہِ ماز، نَم تہِ ماز، اِتفاق کَراتا، اِتحاد کَراتا، مِلَن سہار کَراتا. یا اللہ ہر موٗمِنَس دِ بیٚکِس موٗمِنَس عزت کَرنُک توفیٖق، احترام کَرنُک توفیٖق. خانے کعبَس چھُ یوٗتاہ عزت، حدیٖث مُبارکَس منٛز چھُ مگر آمُت خانے کعبہٕ کہِ عزت کھۄتہٕ چھُ مُسلمان سُنٛد آنَر، أمۍ سُنٛد عزت. سبحان اللہ، پروردِگارا عزِ. اور قرآنِ مجیٖد چھُ وَنان یُس اَکھ اِنسان بَچایہِ تٔمۍ بَچٲو سٲرٕے اِنسٲنیت، ییٚمۍ اَکھ مور بےٚ گوٚو نا تٔمۍ مٔر سٲرٕے اِنسٲنیت. اَمہِ منٛز کَڑو أسۍ نۄقطہٕ پویِنٛٹ، ییٚمۍ أکِس وولے عزت أمۍ وول سارنٕے اِنسانَن عزت، ییٚمۍ أکِس بَچو عزت تٔمۍ کوٚر تٔمۍ بَچو سارنٕے عزت. یا اللہ مُسلمانَن کَر یٲری، مُسلمان سٕنٛدِس باغَس آو بہار. رۄب العالمیٖنا اَسہِ دِ ہر کُنہِ گۄنہ نِش بَچنُک توفیٖق، ہر کُنہِ کرٛایمہٕ نِش بَچاو اَسہِ، اور ہر کانٛہہ کرٛایم تہِ رُکاونُک توفیٖق. اَسہِ بَناو امانت دار، ہر کُنہِ ڈِپاٹمٮ۪نٛٹَس منٛز بَناو اَسہِ امانت دار. پروردِگارا حیا کَراتا، شرم کَراتا. مسجِد شریٖفَس چھُو تۄہہِ واریاہ مَدد کوٚرمُت، اللہ تعالیٰ کٔرِنو مَدد، بیٚیہِ دِنو اجر عظیٖم. پٔتمہِ جُمعہ تہِ چھِ آمٕتۍ، پٔتمہِ جُمعہ ٲسۍ مُفتی مُظفر صٲب حفظہ اللہ، تِم تہِ ٲسۍ. یہِ حظ یہِ ییٚمہِ جُمعہ، پٔتمہِ جُمعہ چھُ لَچھ رۄپیہِ گوٚمُت حظ، سواد لَچھ. تَلہٕ حظ سُہ رِکاڈ پھٕٹرٲیِو آز، ییٚمہِ جُمعہ تھاوٕ بہٕ کَم اَز کَم 1.5 لَچھ. مسجِد شریٖفٕچ ضوٚرَتھ ضوٚرَتھ، صدقہِ جاریہ چھُ بوٚڑ، یہِ چھُ آبِ حیات اَسہِ ٲخرَتَس خٲطرٕ اِنشاء اللہ. یہِ دُنیا چھُ کُنہِ تہِ وِزِ ترٛاوُن. ؤتھِو حظ موٗمِنا، ؤتھِو. یہِ حظ یہِ بوٚڑ چَنٛدہ دِیِو نہ، زٕ مِنَٹ دِیِو مےٚ حظ، 2 مِنَٹَن تکلیٖف حظ. خۄرشیٖد صٲب تکلیٖف، یِم کَرَن کاپی اگر یِمَن آسہِ، یا یہِ حظ یہِ کیٛاہ چھِ اَتھ وَنان، ورُق اَکھ. اگر پَگاہ تہِ آسہِ، کٲلۍکٮ۪تھ تہِ آسہِ، بیٚکہِ جُمعہ تہِ آسہِ کینٛہہ نَفر، کیٛازِ مسجِد شریٖفَس چھُ ضوٚرَتھ دوٚیمِس پۄہرَس، بیٚیہِ تہِ چھِ واریاہ ضٔروٗرت حظ اَتھ. یَتھ جُمعہَس منٛز تہِ گژھِ کَم اَز کَم 1.5 لَچھ نہٕ مسجِد حظ. اللہ تعالیٰ کَریو برکت، تُہٕنٛدِس ایمانَس کَرِ رٲچھ. پَروَدِگار کٔرِنۍ سون دُنیا تہِ آباد، سون ٲخرَت تہِ کٔرِنۍ آباد. ؤتھِو حظ کینٛہہ، تٔمِس خٲطرٕ کَرو أسۍ دُعا. اللہ تعالیٰ کٔرِنَس جنتَس منٛز دیٖدار عطا، دیٖدارِ رسوٗل کٔرِنَس عطا صلی اللہ علیہ وسلم. رۄبا اَسہِ کَر شِفا تہِ کُبرا عطا. محرمُک رٮ۪تھ چھُ عظیٖم رٮ۪تھ، سَلف ٲسۍ یِمَن 10 دۄہَن زَبردَس عزت کَران، 9 تہٕ 10 یا 10 تہٕ 10 تہِ 10 چھُ روزٕ روزُن سنت. اَمہِ اَکہِ ؤری گۄناہ چھِ معاف گژھان. گۄڈنیُک نَفر ؤتھِو حظ، تٔمِس خٲطرٕ کَرو دُعا تاکہِ باقٕے کَرَن سبقت پَتہٕ. 2 مِنَٹ دِیِو مےٚ، 2 مِنَٹ. اہن حظ، منٛدچھَن وَرٲے حظ یَپٲرۍ ؤتھۍ میٛٲنۍ عزیٖز، اللہ تعالیٰ کٔرِنۍ یِمَن برکت. 1000 رۄپیہِ دِوان، یِمو کٔر سبقت، مگر 1 ساس 2 ساس 10 ساس 5 ساس بوٚڑ پَہَم خرچہٕ أنِو مسجِد شریٖفَس. یہِ چھُ ساتہِ حسن، عظیٖم موقعہٕ تہِ غنیٖمت چھُ ییٚتٮ۪ن، یہِ وَنَن وول چھُ یہِ نابکار.
اکھ ہتھ رۄپیہِ دِوان مسجد شریٖف خٲطرٕ، اکھ ساس رۄپیہِ دِوان میٲنۍ عزیٖز بُزرگ، اللہ تعالیٰ کٔرِن یِمن برکت، یِہنٛدِس ایمانس کٔرِن برکت، یِہنٛز جٲیز حاجت کٔرِن روا، یِہنٛدِس مٲلِس ماجہِ کٔرِن مغفرت، سانٮ۪ن مالٮ۪ن ماجن کٔرِن مغفرت، سانٮ۪ن وۄستادن کٔرِن مغفرت. مسجد شریٖفس یوز بوٚڑ پہم چنٛدٕ، بوٚڑ پہم خرٕچ کٔرِو حظ مسجد شریٖفس. یپٲرۍ چھِ میٲنۍ عزیٖز 300 رۄپیہِ دِوان، اللہ تعالیٰ کٔرِن یِمن پنٕنہِ 500 رۄپیہِ، اللہ تعالیٰ کٔرِن یِمن پنٕنہِ رحمت سۭتۍ مالا مال، یِہُنٛد دُنیا تہِ ٲخرت کٔرِن آباد. 500 رۄپیہِ دِوان میٲنۍ عزیٖز، اللہ تعالیٰ کٔرِن یِمن صحت و سلامت تھٲینَس، اللہ تعالیٰ کٔرِن یِہٕنٛز جٲیِز حاجت روا. 500 رۄپیہِ دِوان میٲنۍ عزیٖز مسجد شریٖف خٲطرٕ، اللہ تعالیٰ کٔرِنَس برکت. 500 رۄپیہِ اللہ تعالیٰ تھٲینَس صحت سلامت، ماشاء اللہ. 500 رۄپیہِ چھِ، مےٚ چھُ باسان ظہوٗر صٲب چھِ بٔڑۍ افسرٕے، ڈاکٹر صٲب چھِ ییٚتٮ۪ن محترم ظہوٗر صٲب، 500 رۄپیہِ دِوان یِم آیہِ راتہِ زِیارتہِ پٮ۪ٹھ، ماشاء اللہ. اللہ تعالیٰ کٔرِنَس قبوٗل، بیٚیہِ کٔرِنَس مٔزیٖد عطا، بار بار کٔرِنَس عطا. 500 رۄپیہِ دِوان ڈاکٹر صٲب، اللہ تعالیٰ سٲنِس صحت و سلامت، ایمانَس کٔرِنَس برکت، عُمرِ کٔرِنَس برکت، ٲخرت کٔرِنَس آباد. 2000 رۄپیہِ دِوان، اللہ تعالیٰ کٔرِنَس برکت. 500 رۄپیہِ، 500 رۄپیہِ اللہ تعالیٰ تھٲینَس صحت و سلامت، رۄب العالمیٖن کٔرِنَس یہِ تھٲینَس قبوٗل، یہِ بَنٲیِن صدقہٕ جاریہ. 500 رۄپیہِ اللہ تعالیٰ تھٲینَس قبوٗل، 500 رۄپیہِ مسجِد جامع مسجِد مُصطفیٰ علیہ الصلوۃ والسلام خٲطرٕ، 500 رۄپیہِ اللہ تعالیٰ تھٲینَس.